الرحیم۔ السلام علیکم۔ بچو، سون موضوع چھُ آز نعت۔ نعت چھِ وَنان یَتھ منٛز حضرت محمد صلی اللہ علیہ وسلم ہٕنٛز تعریٖف یی کرنہٕ، تَتھ چھِ وَنان نعت۔ مےٚ پاکیٖز پٲٹھۍ کوٚرُم اہتمام، نبی صلی اللہ علیہ وسلم برحقس چھم مےٚ سوزٕنۍ سلام۔ یہِ چھُ لیوٗکھمُت غلام حسن غمگیٖنن۔ غلام حسن غمگیٖن صٲب چھِ نعتِ شریٖف کِس یَتھ شعرس منٛز فرماوان زِ مےٚ کوٚر صاف شانژرٕ سان نبی کریم صلی اللہ علیہ وسلمن ہٕنٛزِ بارگاہ منٛز سلام سوزنُک انتظام۔ شعر نمبر 2 چھُ، یُتھُے آیہِ عالم سپُد نوٗرِ سر، یُتھُے آیہِ عالم سپُد نوٗرِ سر، کٕم؟ حضرت محمد صلی اللہ علیہ وسلم، منور سپٕدۍ جِن تہٕ اِنسان تمام۔ مطلب چھُ اَمیُک، یُتھُے نبی اکرم صلی اللہ علیہ وسلم دُنیاہَس آیہِ، کٕم آیہِ؟ نبی اکرم صلی اللہ علیہ وسلم یُتھُے دُنیاہَس آیہِ، سٲرسٕے عالمَس آو گاش، تمام مخلوٗق گٔیہِ نوٗرِ سر، جہالت تہٕ گٹہٕ زوٚل گوٚو دوٗر۔ شعر نمبر 3 چھِ، ملٲیِک تہٕ مولا چھِ سوزان دروٗد، پران نعتِ نبوی صلی اللہ علیہ وسلم بہ صدا احترام۔ نبی برحقن ہٕنٛدِس بجرس کُن چھِ سٮ۪ٹھاہ عزتہٕ تہٕ احترام سان اللہ تعالیٰ تہٕ ملٲیِک دروٗدِ شریٖف سوزان۔ شعر نمبر 4 چھُ، یِمو خوٗنہِ سٔرۍ کٔرۍ رسوٗلِ صلی اللہ علیہ وسلم خدا حضوٗرو صلی اللہ علیہ وسلم، تِمن ہیوٚت نہٕ کانٛہہ انتقام۔ انتقام گوٚو بدلہٕ۔ حضوٗر صلی اللہ علیہ وسلم ہیوٚت نہٕ تِمن لوٗکن تہٕ کانٛہہ بدلہٕ، یِمو حضوٗرن صلی اللہ علیہ وسلمن پٮ۪ٹھ رنگہٕ رنگہٕ ظُلم تہٕ ظُلم کوٚر تہٕ قٲتلانہٕ حملہٕ کوٚر۔ تِمن ہیوٚتُکھ نہٕ کٕہٕنۍ بدلہٕ۔ یِمو تِمن سۭتۍ ظُلم کوٚر، تِمن ہیوٚتُکھ نہٕ کٕہٕنۍ تہِ بدلہٕ۔